منشیاتُک کاربار چھا مےٚ؟ کۄس ٲس کران؟ کوٗر۔ کوٗر اکھ، لڑکی اکھ ٲس کران منشیاتُک کاربار۔ مول تہِ کوٚرُکھ بُک، نیٚچوٗ تہِ کوٚرُکھ بُک، بیٚیہِ کٔرٕکھ تٔمِس لٔڑکہٕ تہِ بُک۔ أسۍ چھِ تۄہہِ شہرِ سرینگر کہِ ییٚتھۍ علاقس منٛز گوٚو سُہ واقعہ۔ رٔٹِو۔ گُلزار احمد میٖر، ناو بوٗزِو، گُلزار احمد میٖر، مُسکان میٖر، عدنان میٖر۔ مٲلۍ پٲٹھۍ تہِ ترٛےٚ رٔٹِکھ NDPS ایکٹس منٛز۔ ڈاوُن ٹاوُن یِمو تباہ اوس کوٚرمُت کٔرِتھ، شہرِ سرینگر اوسُکھ تباہ کوٚرمُت۔ أسۍ چھِ ایپریشیٹ کران، جموں کشمیر پولیس کو ہم دل سے سیلوٹ کرتے ہیں۔ یِم تہِ ڈرگس سۭتۍ وابستگی چھُو تھاوان، سکارپیو 55-53 لچھ رۄپیَن ہٕنٛز گٲڑۍ ہٮ۪تھ کٔرِکھ یِم ایریسٹ NDPS ایکٹس منٛز۔ ویڈیو کٔرۍزیو شیئر، ہم سیلوٹ کرتے ہیں ہمارے SSP Srinagar کو۔ بیٚیہِ چھِ سانہِ طرفہٕ یِم اَسہِ SP north Shaukat سر چھِ، یُس تہِ یپٲرۍ ڈاوُن ٹاونٕکۍ ڈرگس سۭتۍ کَرِ، ڈاوُن ٹاونٕکۍ شہرِ سرینگرس منٛز چُنۍ چُنِتھ کَڑو یِتھَے کٔنۍ تۄہہِ اَکہِ اَکہِ۔ ڈرگس منٛز یُس تہِ مُلوث آسِوٕ نا، یِتھَے کٔنی گژھنو تُہٕنٛز پراپرٹی اٹیچ، تُہٕنٛز گاڑِ اٹیچ۔ یَتھ منٛز گُلزار احمد میٖر کوٚرُکھ مِسری باغ خانیارس منٛز، بیٚیہِ چھُ عدنان میٖر تٔمۍ سُنٛد نیٚچوٗ، بیٚیہِ چھُ مُسکان میٖر تٔمۍ سٕنٛز کوٗر۔ یِم NDPS ایکٹس منٛز آز بُک کٔرِتھ، یہِ کوٚر سرینگر پولیسن، پولیس سٹیشن خانیارن۔ ویڈیو کٔرۍزیو شیئر، أسۍ چھِ خۄش آز۔ مےٚ ؤنۍ تو راتھ، بہٕ دِمہٕ تۄہہِ اکھ ساروی کھۄتہٕ بٔڑ خبر۔ بٔڑ خبر چھِ یِہوٚے، یہِ چھِ وادی کشمیر کٮ۪ن تمام تِمن لُکن خٲطرٕ، یۄس نوجوان نسل تباہ ژھٕنۍ یِمو، یِم منشیاتُک کاربار چھِ کران۔ منشیاتُک کاربار چھا مےٚ؟ کۄس ٲس کران؟ کوٗر۔ کوٗر اکھ، لڑکی اکھ ٲس کران منشیاتُک کاربار۔ مول تہِ کوٚرُکھ بُک، نیٚچوٗ تہِ کوٚرُکھ بُک، بیٚیہِ کٔرٕکھ تٔمِس لٔڑکہٕ تہِ بُک۔ أسۍ چھِ تۄہہِ شہرِ سرینگر کہِ ییٚتھۍ علاقس منٛز گوٚو سُہ واقعہ۔ فی الحال کے طور پر خانیار پولیسس نہٕ کینٛہہ، پوٗرٕ وادی کشمیرس چھُ مبارک بٲدی۔ مےٚ ؤنۍ تو راتھ تہِ، بہٕ دِمو تۄہہِ بٔڑ بارٕ خبر۔ ساروی کھۄتہٕ بٔڑ نٹوریس ڈرگ پیڈلر کٔرِکھ ایریسٹ، یتھ منٛز مٲلۍ پٲٹھۍ ترٛےٚ، گُلزار احمد میٖر، عدنان میٖر، بیٚیہِ چھِ تٔمِس مُسکان میٖر۔ سکارپیو گٲڑۍ 55 لچھن، سۄ ہٮ۪تھ کٔرِکھ یِم ایریسٹ۔ پولیس سٹیشن خانیارس منٛز چھِ FIR۔ Video کٔرۍزیو شیئر۔ تمام لُکن چھِ گُزٲرِش، یِم تہِ منشیاتُک کاربار کران، چُن چُن کے ہم نہیں چھوڑیں گے اس کو۔ اکہِ اکہِ کڑو تِم اکہِ اکہِ گرن منٛز، کیازِ کہِ منشیاتٕکۍ کاربارن کٔر سٲنۍ سوسایٹی تباہ۔ تۄہہِ چھُو نہٕ پتہ، نوجوان نسل ژھٕنِکھ تباہ کٔرِتھ۔ یہِ چھُ ڈرگ، ییٚمۍ ڈرگن سٲنۍ نوجوان نسل ژھٕنۍ تباہ کٔرِتھ۔ کشمیر پولیس کو ہم دل سے سیلوٹ کرتے ہیں، SSP Srinagar کو، ہمارے SP Shaukat صاحب یہاں پر SP north ہے اور اظہر DYSP، ہمارے جو SDPO Khanyar ہے۔ تمام لُکن چھِ گُزٲرِش یِوان کرنہٕ، وادی کشمیرس خٲطرٕ چھُ خۄش خبر۔ بیٚیہِ دۄہراو بہٕ اَکہِ لَٹہِ ناو، گُلزار احمد میٖر، عدنان میٖر، بیٚیہِ چھِ أمِس بٔچی، لڑکی چھُ تٔمِس ناو مُسکان میٖر۔ ویڈیو کٔرۍزیو شیئر، خۄش چھُ سورُے وادی کشمیر آز۔ تۄہہِ تہِ پَزِ خۄش گژھُن۔ ویڈیو کٔرۍزیو شیئر، سکارپیو گٲڑۍ، انشاءاللہ الرحمن ایک ایک کر کے پراپرٹی کو اٹیچ کریں گے۔ یِم تہِ منشیاتُک کاربار کرن، اَکہِ اَکہِ ترٛاوکھ نہٕ تِم کِہیٖنۍ۔ ویڈیو کٔرۍزیو شیئر، سٲری لُکھ چھِ خۄش۔ ییٚتٮ۪تھ وٕچھِو تُہۍ، سٲری لُکھ چھِ خۄش، کیازِ کہِ خانیارس خٲطرٕ نہٕ کینٛہہ، ڈاوُن ٹاوُن نہٕ کینٛہہ، پوٗرٕ شہر بچیو آز۔ یہِ اوس سُہ وبا پھٔہلیومُت، اکھ لڑکی کرٕنۍ ڈرگس سۭتۍ، لۄکٕٹ بچی کرٕنۍ ڈرگس سۭتۍ، تَمہِ پتہٕ مول کرُن سپورٹ۔ دۄشوے بٔرِتھ بُک کٔرِکھ تِم سرینگر پولیسن، خانیار پولیسس سانہِ طرفہٕ سیلوٹ۔ یہِ چھِ بٔڑ بارٕ خبر آز وادی کشمیر کٮ۪ن لُکن خٲطرٕ۔ ویڈیو کٔرۍزیو شیئر، تمام لُکن چھِ گُزٲرِش یِوان کرنہٕ۔ بیٚیہِ چھُس بہٕ دۄہراوان اَکہِ لٹہِ، جموں کشمیر پولیس زندہ باد۔